ییٚلہِ واریاہ ایریو پٮ۪ٹھ آسان، بنگلادیش پٮ۪ٹھ آسان، یوٗ پی پٮ۪ٹھ آسان، امریکہ پٮ۪ٹھ آسان، روٗس پٮ۪ٹھ آسان لیٖڈَر آسان واریاہ بیٚیہِ آسان یورٕکۍ تہِ لیٖڈَر تہِ آسان سۭتۍ، تٔتھۍ پٮ۪ٹھ چھِ بَنان پَتہٕ G20 بَنان تٔتھۍ، تٔتھۍ چھِ بَنان پَتہٕ G20. تَتھ منٛز چھُ یوٗ پی چھُ تَتھ منٛز، بنگلادیش چھِ یِوان تَتھ منٛز، سعودی عرب چھِ یِوان تَتھ منٛز، رجوری چھِ یِوان تَتھ منٛز، پونٛچھ چھِ یِوان. یِم لۄکٕٹۍ بَچہِ چھِ یِم پَرنٲیِو سا، یعنی مٲلِس ماجہِ گُزٲرِش کَران یِم پَرنٲیِو سا، یِم لۄکٕٹۍ بَچہِ چھِ یِم پَرنٲیِو سا، بیٚیہِ چھِ کَران ٹیٖچرَن سۭتۍ گُزٲرِش یِم کٔرِو کٲم، کٔرِو فیٖس معاف یِمَن، فیٖس کَرَن معاف اگر یِم بَچَن کٔرِو فیٖس معاف، بَچَن کٔرِو بِجلی فیٖس معاف، بَچَن کیٛاہ بِجلی فیٖس کَرو معاف. فیاض احمد ڈِپٹی سرپنٛچ لَیہِ سَر رفیع آباد حلقہٕ یِوان ڈُنڈوٗ سَر. پانے ژٕ کیاہ ژٕ کَتھ چھِ بیلان نی، ژٕ یہِ روڈ کیازِ چھِ خراب کوٚرمُت، یہِ روڈ دِ مےٚ فٹوفٹ ٹھیٖک کٔرِتھ، دِ مےٚ کیٚنٛہہ کانٛہہ پونٛسے ترٛاوَن بہٕ، کانٛہہ بیلَنس ترٛاوَن بہٕ، ژٕ یہِ فٹوفٹ یور ژٕ باسان بہٕ کِتھ موقعس پٮ۪ٹھ، بہٕ کِتھ موقعس پٮ۪ٹھ. کُن جی کُن وعلیکُم السلام، کٕم چھُو؟ ہیلو جی آپ کون فون کسے کی تھے، فون کٹوا یار